انطلقت إلينا من سماوات عليا وبها نحن ارتقينا وصعدنا للعلا رحمة سيقت إلينا من سماوات عليا وبها نحن ارتقينا وصعدنا للعلا وبها صار الفقير له حلم وهوى وبها فرح الضعيف وتغنى وارتوى فتزامت رحمتي ملأتك أمتي فتزامت رحمتي ملأتك أمتي إنسان أنا يمكن يخرج من أمان جلسة غير محرم السيد غير محرم سكون وشون غير محرم سيد كات كارن چات كارن يسا شو بالكل حرام فأنا بأي هداية سكون بعد شيء كم كرام فأنا سأقول أونلاين كلاس شروع فلاني سأبن هسا كري كلاس شروع فستين هسا كري كلاس شروع بس بعد شو بار بار غسان غوار شيء كستان كلاس ديوان اور اتشي بات ام سي سيربس لاغان چات كارن وانا ايشو امش باسان ايشو دين شاید او سمجھ اور اپری شي فتنس مس غسان او سمجھ يعني يم كيسس چھ واریا یمان لبن اور لبن تہ چھ آمت پتھ کن اور از تہ اور از تہ کور از تہ آمہ فون صبح ہے کہ از ون جو تہ درسس مس یت پٹھ یزن کہ درسس مس اس کہ موجود تہ سو اس کران کہ یہ وات نہ باقین تان تہ ام چھ دک چھ واریا زیاد خیال تھون اس اگر ریسورسز باقی اویلیبل چھ مثال کے طور پر اس دت زن درس اور تم کھت یوٹیوبس پٹھ ام اس کچھ نہ چھ صحابیاتن مس اس سوس الافہ افہ کو پاک دامنی تم اس بالکل یعنی غلط بدکری بدکری ہز وطن نش تم بالکل دور تمو چیزوں نش بالکل دور یم حرام چھ اور یم بے حیائی ہند چیز تم اس بالکل تم نش دور آسان ات مس ساری کھت بڑ ایگزامپل سو گئی عائشہ رضی اللہ عنہا چھنا عائشہ رضی اللہ عنہا کتب یس مبرہ ہے مس اس ونان یمس براءت کر نازل کم اللہ تعالی ہن چھنا عائشہ رضی اللہ عنہا مس الزام اولا گاو نو سورہ نور اور تم آیات یت مس اللہ تعالی تم تہز براءت کر نازل تم ین برابر تو تن پرنیس کاس قران اس تلاوت کرن چھنا تہن ذکر تو اللہ تعالی موجود کوئی شو یم سات اس پاک دامن زندگی اختیار کرو اللہ تعالی کرے اس تم خیر تو برکت دنیا مس عطا نہ اگر اس بے ہی زندگی اختیار کرو دل چھ اس دل گسو اس یت تباہ اور اخرت اس مس دل تباہ ہی سامنے کرو و شو مسئلہ کیا شو یعنی یہ کوالٹی چھ واریہ زیادہ اہم اس دور اس مس کیاز واریہ چیز چھ یعنی لبن یوان چھ کی چیز سو گو اگو کہ بچی آسان یہ سیکولر تعلیم پران اور یہ بے پرد نژان باقی اللہ تعالیٰ کرن تم تہ ہدایت چھنا اللہ تعالیٰ کرن سارن ہدایت اور سان بین سان کورن تم کرن سارن سان ماجن تم دین پرد واجن زندگی اختیار کرن توفیق لیکن بیاکھ چھ کہ بچی وہ امس رب کران زیادہ پہن تھوڑا ہدایت اس میں پرد ورد لگان کرن وہ ونان کر بہ علم حاصل اور یہ کران کم علم کرن حاصل پتہ امے علم کنی فتنس مس گسان پتہ امے علم کنی ہورچ ونان وان چھ غیر محرمس ست غیر محرمس کن وچن غیر محرمس ست کت کرن چیٹ کرن یہ سا بالکل حرام پائنے بہ ہدایت کن پتہ کم کران ون سا گئی آن لائن کلاس شروع فلانی صبن ہسا کر کلاس شروع فستین ہسا کر کلاس شروع بس پتہ چھ وار وار گسان گوڑ چھ کس تان کلاس دیوان اور اتہ پتہ ایم سی صبس ست لاگان چیٹ کرن ونان یہ چھ امس باسان یہ چھ دین شاید او سمجھ اور اپری چھ فتنس مس گسان او سمجھ یعنی یم کیسز چھ واریہ یوان لبن اور لبن تہ چھ آمت پتہ کن اور از تہ اور از تہ کور از تہ آمہ فون صبح ہے کہ از ون جو تہ درسس مس یت پٹھ چیز یعنی کہ درسس مس اس کہ موجود تہ سو اس کران کہ یہ وات نہ باقین تان تہ ام چیزک چھ واریہ زیادہ خیال تھون اس اگر ریسورسز باقی اویلیبل چھ مثال کے طور پر اس دت زن درس اور تم کھت یوٹیوبس پٹھ امس کت چھ نچن اور یور تہ یا اس ونان ہت چھ اخ درس شن جائن اس گسان شش درس بوزن خاطر او سب نصیحت ییل حاصل گئی نا مثال اس کور کتاب التوحید پور اس اس پر نلال بزرگ کتاب توحید یا ایت پیٹ پر اسی بے کان کتاب ایت پر اس دروس لغت العربی یا ایت پر اس القواعد العربی ایت پر اس الاصول الثلاث سو اونا سمجھ کی اگر سمجھ اگر نہ سمجھ او یوٹیوب اس چھ ویڈیو بوزو شنا سو اونا سمجھ اگر نہ یتن سمجھ او کیل سمجھ او وشنا توہی پانے کام کرن وکس کلاس روزن مردی پوتس زینن بوزنا ون شنا فیت نخ دور
ما بور اكل على الاصول الثلاثه من يسقر فلن سبن كلاس شروع ان بيسم ريفايز كرا فلن سبس نيش اور پت سان چیٹس مز تمس سوال كرا بي هن ريفيجن كرا شيطان اسات مز تريم تمن سويت چاہے کانہہ تہِ ٲسۍتن یہِ اوس وَنان سعید ابن المسیب وَنان اوس کہِ سُہ اوس شیٖت وُہُر سُہ اوس وَنان اگر بہٕ أکِس دۄہَس تہِ نِکاحس تہِ روزٕ مےٚ چھُ فِتنُک خطرٕ یہِ چھُ وَنان وۄنۍ یہِ چھُ بُزرگ اُستاد مِثال کے طور پر أسۍ چھِ وَنان وۄنۍ چھِ ییٚلہِ نِکاح وۄستہٕ یُس آسہِ تٔمِس پَزِ نہٕ پَرناوُن مَستوٗراتَن کِہیٖنۍ اچھا یُس نِکاح کٔرِتھ آسہِ تہٕ سُہ چھُ پَتہٕ ؤلی تَمہِ پَتہٕ بَنان تٔمِس چھُنہٕ پَتہٕ شہوات روزان کِہیٖنۍ تہِ حل وَنے اَکھ گوٚو یِتھ پٲٹھۍ تہِ چھِ یہِ چھِ أسۍ اِضطِرارَن کَران کیٛازِکہِ أسۍ چھِ نہ وٕچھان ییٚلہِ تیٖژاہ مَستوٗرات چھَنہٕ اَسہِ اٮ۪ویلیبٕل کِہیٖنۍ تہِ تِمن چھُ آسان اکھ الگ سُہ طٔریٖقہٕ درس دِنُک چھُنہ أسۍ چھِ وَنان کہِ ییٚتٮ۪ن کَرہو کیٚنٛہہ علمی چیٖز ذِکِر یعنی کیٚنٛہہ خاص چیٖز اگر اَسہِ یِژھے مِلن نہ مَستوٗرات تِمنٕے نِش گژھُن سُے چھُنہ زیادٕ بہتر اَسہِ وۄنۍ ترٲیوُن تُہۍ کانٛہہ علمی کانٛہہ کِتاب چھِ یہِ چھُنہٕ تَگان بیٚیہِ کٲنٛسہِ پَرناوٕنۍ کِہیٖنۍ اور اَمہِ بغٲر گٔژھِو تُہۍ ہلاک اگر نہٕ تُہۍ سُہ پٔرِو تیٚلہِ ہسا گٔژھِو تَباہ قبرِ ہِنٛدۍ سوال نیرن نہٕ کِہیٖنۍ تجویٖد چھِ پَرٕنۍ وَنان بہٕ پَرٕ فلٲنۍ صٲبَس نِش تجویٖد ہُہ چھِنہ پَرناوان سبیا باجی چھِنہ تجویٖد پَرناوان تٔمِس چھِ تَگان تجویٖد پَرناوٕنۍ اَدٕ تیٚلہِ گژھِ نہٕ تٔمِس نِش پَران تیٚلہِ گژھِو تُہۍ کَران فَلٲنۍ جایہِ تہٕ فِستٲنۍ جایہِ اٮ۪ڈمِشَن یہِ چھُنہ شیطان چھِ اَپٲری أمِس یِوان شیطانَس ییٚلہِ یہِ شَرچہِ وَتہِ کُن آسہِ نہ نِنۍ سُہ چھُ أمِس کیٛاہ گۄڈٕ خٲرٕ کھُلاوان مُختلِف دَرواز بہٕ ہَسا پَرٕ فَلٲنِس نِش تجویٖد چھِنہ مےٚ تہِ آسان وٕچھمٕتۍ کَمٮ۪نٛٹٕس اُستاد وۄنۍ کٔرِو تجویٖدُک کٕلاس شروٗع لٔڑکہٕ چھِنہٕ کَران کیٚنٛہہ کورِ کَران تجویٖدُک کٕلاس کٔرِو شروٗع تجویٖدٕے اٮ۪ویلیبٕل چھُو تۄہہِ رۄبہٕ پِرٛژھو نہ تُہۍ کیٛاہ کَران چھُو تُہۍ کیٛازِ چھُو پَنُن پان تہِ فِتنَس منٛز ترٛاوان اور بیٛاکھ تہِ چھُ وۄنۍ فِتنَس منٛز ترٛاوان اَمیُک چھُ خیال تھاوُن اور یعنی یِتھٕے پٲٹھۍ چھِ آمٕتۍ کیٚنٛہہ ہَنٕکۍ کیس لَبنہٕ پَتہٕ کوٚرُکھ نہ چیٹ یُتھُے پَتہٕ چیٹ زیٹھان زیٹھان گوٚو پَتہٕ چھِ وَنان تُہۍ سوز مےٚ کھۄرَن ہُنٛد پَنٕنٮ۪ن کھۄرَن ہُنٛد فوٹوگراف سوز مےٚ باسان چھُنہ مطلب کھۄر چھُنہٕ وۄنۍ تیوٗتاہ مَسلہٕ کِہیٖنۍ کھۄرو پٮ۪ٹھ چھُ یہِ شروٗع گژھان یہِ چھُنہٕ یعنی اَتھ کیٛاہ گژھِ کَلہٕ وۄن تھاونہٕ سۭتۍ گژھِ نہٕ کِہیٖنۍ واریاہ قِصہٕ چھِ یِوان اَمہِ سۭتۍ گوٚو پَردَے گوٚو اَمہِ سۭتۍ بَدنام یُس پَردٕ کَران چھِ وَنان چھِ اور بیٚیہِ کیٛاہ چھِ کَران پَردٕ واجٮ۪ن کَرِ نہٕ وۄنۍ ہُمِس سۭتۍ ہے سُہ چھُ فاسِک نَفر یہِ چھُ شرٛیڈِڈ لاگان تہٕ باقٕے بہٕ کَتہِ کَرٕ أمِس سۭتۍ چھِ کَران ریش دَراز نَفرَس سۭتۍ چیٹ اور تِم چیٖز مَسلہٕ کَران ڈِسکَس یِم کیٛاہ یِم أمِس یِم شوہرَس سۭتۍ ہیٚکہِ ہا ڈِسکَس کٔرِتھ آ سَمٕجھ گوٚو چھِ یِمَن چیٖزَن ہُنٛد چھُ خیال تھاوُن اگر کانٛہہ مَسلہٕ پِرٛژھُن چھُ اگر کانٛہہ شادی شُدہ زٔنۍ چھِ أمِس چھُ کانٛہہ مَسلہٕ پِرٛژھُن أمِس پَزِ نہٕ خانٛدار یِمَن خانٛدارَس خانٛدار أمۍ سُنٛد پِرٛژھِ مولوی صٲبَس أمِس کَتھ چھُ پانَے کَرُن مولوی صٲبَس سۭتۍ کَنٹیکٹ آ سَمٕجھ کُنہِ ساتہٕ چھُ خانٛدارَس غیرت دِوان سُہ چھُ وَنان یہِ کیٛاہ مَسلہٕ چھُ چھُنہ ٹھیٖک یِمَن چیٖزَن چھُ خیال تھاوُن اَکھ گوٚو علم حٲصِل کَرُن تہِ گوٚو پوٚز بیٚیہِ تھٲیِو یاد یہِ چھُس بہٕ وَنان ییٚتہِ تہِ بہٕ چھُس گژھان چاڈورا کَلاس دِنۍ تِمَن تہِ ووٚن مےٚ تَتہِ تِمَن بٔچِیَن ووٚنمَکھ ییٖژاہ ہَن فرض چھُنا حٲصِل کَرُن علم دیٖنُک علم تیٖژاہ ہَن کٔرِو حٲصِل عقیٖدُک علم بُنیٲدی توحیٖد چھُنہ پَتہ کیٛاہ گوٚو شِرک چھُنہ پَتہ کیٛاہ گوٚو یعنی اَستانَس پٮ۪ٹھ ہٮ۪کو سجدٕ کٔرِتھ وۄنۍ ہٮ۪کو کٔرِتھ توٚر نہ فِکرِ نٮ۪ماز چھُنہ تَگان پَرنہٕ کِتھ پٲٹھۍ وُضوٗ چھُنہ تَگان اور یِم بیٚیہِ کیٛاہ چھُ روزٕ چھِنہ تَگان تھاونہِ کِتھ پٲٹھۍ کَمہِ کَمہِ سۭتۍ چھِ روزٕ یِم چیٖز آیہِ نہ سَمٕجھ بَس بِہُن گوٚو گَرِ پوٚتُس آز چھُ فِتنُک دور گَرِ مۄکلٲو نٮ۪برٕ مۄکلٲو کٲم کٔرِتھ بہٕ چھُس وَنان یعنی تۄہہِ کوٗتاہ آرام چھُو پٔتمہِ لَٹہِ تہِ ووٚنمُت تۄہہِ مےٚ تۄہہِ چھُو تیوٗتاہ آرام گَرَس منٛز چھِ نٮ۪ماز پَرٕنۍ اَسہِ چھُ مَسجِد منٛز گژھُن اگر اَسہِ آسہِ ہا نہ یہِ أسۍ بیٚہمو گَرسٕے منٛز مَزٕ اوس نہٕ تُہۍ چھِو وَنان نہ أسۍ تہِ نیرہو نٮ۪بر أسۍ ہاوہو باقٕیَن کہِ أسۍ کَم چھِ تۄہہِ مےٚ تھاوُن چھُ خیال کہِ صحابیات آسہٕ پاک دامَن آسان یہِ چھِنہ أمِس مُتعلِق ابوٗ سُفیان صٲبٕنۍ خانٛدارٮ۪ن رضی اللہ عنہ تٔمۍ سٕنٛز خانٛدارٮ۪ن ہِنٛد رضی اللہ عنہ تٔمِس یعنی یُتھُے تِمَن سۭتۍ ٲسۍ نہ مَستوٗراتَن سۭتۍ بیعت کَران تَتھ منٛز چھُ بیعتَس منٛز یِوان کہِ یُس سورہ مُمتحن حظ غلبن اینڈَس چھُ کہِ تُہۍ کٔرِو نہٕ بدکٲری تٔمِس تہِ یہِ بیعت کٔرٕکھ نہ تٔمۍ ووٚن کیٛاہ یۄس آزاد زٔنۍ آسہِ سۄ تہِ کَریٛا بدکٲری یعنی تٔمِس اوس نہٕ تصوُرسٕے منٛز کہِ یعنی کانٛہہ زٔنۍ گژھِ ہا بدکٲری کُن اگر سُہ آز وٕچھِ ہا اَسہِ پٔزی پٲٹھۍ پاک دامَن یعنی کیٛاہ مِثال کے طور پر رسول اللہ صلی اللہ علیہ وسلم کوٚر اَکہِ ساتہٕ حدیٖث بیان فرمووُکھ کہِ اَکہِ ساتہٕ ہَسا اوس اَکھ جَب رَچھان وول جَب رَچھان تٔمِس آو شال اَکھ تٔمۍ دیُت أکِس کَٹَس تھپھ ہُم لَگٲو تٔمِس کَنہِ سُہ پھیوٗر واپَس پوٚتُس سُہ شال تٔمۍ ووٚن تٔمِس آیہِ زبان تٔمِس شالَس تٔمۍ ووٚنُس ووٚنُس ہے تَمہِ دۄہ کیٛاہ کَرَکھ أمۍ دوٚپ نہٕ یِمَن مےٚ بغٲر کٕہٕنۍ تہِ رٲچھ دَر آسہِ یہِ چھِ مُسلِم احمدَس منٛز رِوایت صحابو کوٚر تعجب ووٚنُکھ ہے زِب یُس آسہِ سُہ کَریٛا کَلام رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ بہٕ چھُس اَتھ پٮ۪ٹھ ایٖمان تھاوان بیٚیہِ ابوٗ بکر تہٕ عمر چھُ اَتھ پٮ۪ٹھ ایٖمان تھاوان رضی اللہ عنہ وَنان تِم ٲسۍ نہٕ مجلِس منٛز اَمہِ ساتہٕ کِہیٖنۍ تہِ اَسہِ مُتعلِق فرمایا رسول اللہ صلی اللہ علیہ وسلم کہِ بہٕ چھُس اَتھ پٮ۪ٹھ ایٖمان تھاوان اور فلٲنۍ چھِ اَتھ پٮ۪ٹھ ایٖمان تھاوان اَسہِ چھا تیوٗتاہ ایٖمان مضبوٗط یا سٲنۍ پاک دامنی پٮ۪ٹھ دِیا رسول اللہ صلی اللہ علیہ وسلم گوٲہی عایشہ رضی اللہ عنہا ٲس نہ وَنان کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تیوٗتاہ حیا وٲلۍ یِتھ پٲٹھۍ کیٛاہ آسان چھِ اَنہرِش کوٗر آسان چھِ اگر عایشہ رضی اللہ عنہا آز وٕچھِ ہا سۄ دِی ہا یِژھ مِثال اَسہِ منٛز چھا کٲنٛسہِ منٛز تِژھ کالٹی کہِ عایشہ رضی اللہ عنہا دِی تٔمۍ سٕنٛز مِثال کہِ أمۍ سٕنٛدۍ پٲٹھۍ ہسا ٲسۍ حیا وٲلۍ رسول اللہ صلی اللہ علیہ وسلم گوٚو اَتھ منٛز چھُ غورو فِکر کَرُن فِتنو نِش چھُ بَچُن یہِ تۄہہِ پوٚرمُت چھُو بُنیٲدی چیٖز سُہ پٔرِو ییٚتٮ۪ن باسہِ کہِ فِتنُک خطرٕ چھُ تَتٮ۪ن گژھِ بِلکُل ژَلُن
awas sami su ini su fitn ini haram kiri ni bacun ke shun sanas wajib shun bacun zuri shun bacun zuri wajib emshu bacun Allah ta'ala wala taqrabu zina bad kiri qareeb te magasi ki go bad kiri qareeb gasli ni bacun ke shun sanas wajib aur usulul fiqh parm ke shun sanas usulul fiqh parm ke shun wajib al kifaya ene su ba ke nak wol mu je chiti han pata usulul fiqh te zarurat chi وچ اصول الفقه پران پران کو اور گسن پت حرام کری مس تیمر واتن کو گسن ممس حرام کری کن سنن تبا پن پان کری اور بیل یوٹیوب است پٹ تی ویڈیو وچ نہ کا سوچا پت تھے پٹ مولوی صاحب زگونی تھے پٹ تمس کیش ہل بورڈ اس پڑا اسلی خان تیلی وچ نہ چنے مس آواز ہی کافی تمس کیش پن پان فٹنس مس دراو ہا سمجھ ایم چیز کو خیال تھاون چھ وری ایم کیس چھ لب نی یمن چاہے کان بورڈ استن چاہے کان لکٹ استن یود بوجود گس کوشش کرن کی یعنی ایم نش دور روزن خاص طور پر خلوت اختیار کرنی ہوئی چیٹ ذریعہ یا باقی باقی چیز سمجھ پانچ منٹ تھوڑی ذمہ داری کہ نفرن یعنی آج یہ شیطان دیوان زیر زور زیٹ راوان پہ زور کت کران بیاک بیاک میسیج السلام علیکم پت وعلیکم السلام پت گو ات پہ پت صبح کت بیٹھ تہم کرو معلوم پت مطلب شیطان دیوان یہ زیر ہمس تمہ شیطان زیر اور سہ کر امس پہ بیان گھر سہ بروٹ امس کن آ سمجھ گو ام چیز زیادہ خیال تھو کہ یہ گھس بالکل تہ کرن کہین اگر تہ کس فون تہ آو کرن تر مز گئی کانفرنس مز بدل کان تھو یا اگر ممکن آس بیس ات شوہرس ات یا والد صبس ات یا پن فیملی مز بہت فون کرن سیود کی شیطان چھ ات نش دور کہین گو ام چیز خیال تھو سہ گو کہ صحابیات مز بیاہ کھا کوالٹی اس عفا پاک دامنی اور یہ زیادہ اہم ازکس دورس مز یہ وی دینس کن یمو گھو امہ ادبار تہ دینس کن ادخلو فی السلم کافہ دینس مز گھو پور پور داخل.